شُپین کے لیے میں ایک بات کہوں گا، اگر أسۍ شُپینٕچ کَتھ کَرو، شُپین خٲطرٕ چھِ وٕنکٮ۪ن کہِ تِم اگر دَپان چھِ أسۍ کَرو چینٛج تھوڑا، اگر تِمَن لینٛڈ یَلہٕ چھِ کُنہِ جایہِ ویکینٛٹ لینٛڈ یا بِہِتھ بَنجَر زٔمیٖن چھِ، وہ اوس مےٚ کوٚی بھی ویرایٹی لگا سکتے یا کانٛہہ تہِ باغ ہیٚکن تَتھ منٛز بَنٲیِتھ، مگر وۄنۍ چھِ یَژھان شُپینُک گرٛوَر کہِ بہٕ کَرٕ ہا ٹرٛیڈِشنَل باغ ژھٕنہٕ بہٕ ژٔٹِتھ، اس کے لیے وہ بہتر نہیں ہے، تٔمۍ سٕنٛدِ خٲطرٕ چھُنہٕ سُہ بہتر کینٛہہ، اگر سُہ اگر تٔمِس ڈیلِشَن باغ چھُ بہتر چھُ تٔمِس تَتھ ٹاپ ؤرٕک کَرٕنۍ، تٔمِس میلہِ تَتھ جلدی رِزَلٹ تہٕ جلدی فٲیدٕ کینٛہہ، کیونکہِ ٹاپ ؤرٕک پہِ آپ کو جلدی فٲیدٕ نِکلتا ہے، تَتھ چھِ ٹاپ گرٛافٹِنٛگ یَتھ أسۍ وَنان چھِ، ٹاپ گرٛافٹِنٛگ چھِ تَتھ کَرٕنۍ، وہ بہتر رہے گا ان کے لیے، شُپین کے لیے میں بات کر رہا ہوں، تِمن تِم گژھن نہٕ کُلۍ ژھٕنٕنۍ ہما شُما ژٔٹِتھ کینٛہہ کہِ یا تَلَے ژھٕنو کُلی باغٕے ژھٕنو ختمٕے کٔرِتھ پَتہٕ بَناو نوٚو، بہتر چھُ اگر تۄہہِ وٕنکٮ۪ن سٹینٛڈ اگر تۄہہِ کٕن وٕنکٮ۪ن، یہِ چھُ آسان کٕن، مطلب وٕنکٮ۪ن یُس یہِ کُل چھُ ییٚتٮ۪ن یہِ کہِ کھڑا، یہِ اگر وٕنکٮ۪ن تۄہہِ پٮ۪ٹھ ژٔٹِو لانٛجہِ یَتھ ژٔٹِو پَتہٕ کٔرِو یَتھ ٹاپ ؤرٕک، آپ کے لیے وہ بہتر رہے گا ٹاپ ؤرٕک، یہِ کیٛازِ تۄہہِ چھُو کٕن آسان دیُن، پَتہٕ چھِ سیرِ کٲمٕے یوت پٮ۪ٹھ کَرٕنۍ، وۄنۍ اگر تُہۍ کٕن تہِ تَلہٕ وٕڑٲیِو تہٕ اس کے لیے وہ آپ کو کٲشِر پٲٹھۍ سُہ چھُ تۄہہِ ایٚفٲڈ کَرُن، نہ وہ آپ کے لیے بہتر رہے گا، وٕنکٮ۪ن چھُ وۄنۍ یی وٕچھُن کہِ کُل چھُ تیار، کُلِس چھُ بہتر، اَتھ چھِ ٹاپ ؤرٕک کَرٕنۍ، اس کو ٹاپ گرٛافٹِنٛگ کَرو، دو سال میں آپ کو فروٗٹ مِل جایگا، اَتھ کیٛاہ ٹٮ۪نشَن چھُ، وۄنۍ دٔپِو تُہۍ وۄنۍ ژھٕنو باغٕے کٔڑِتھ، تو اس کے لیے آپ کو تۄہہِ لَگوٕ نا برٛیکھ، برٛیکھ اِن دَ سٮ۪نٕس آپ کو لَگے گا کٲشِر پٲٹھۍ تۄہہِ باسیو کہِ اگر اَسہِ پیٹہِ ہَتھ اوس وَسان، اَسے ووٚتھ اَکٕے ڈَب، یی کیٛاہ ہو گیا، یہِ چھُنہ تۄہہِ سونٛچُن، اس لیے بہتر چھُ ٹاپ گرٛافٹِنٛگ کے لیے آپ شُپین کے لیے میں خاص بات کر رہا ہوں، آپ کے لیے بہتر رہے گا آپ ٹاپ گرٛافٹِنٛگ پہ جائیے، ہاں اور دوسری بات مجھے یہ بولنی ہے یہاں پہ کہِ نرسری وٲلۍ یِم چھِ، ان کو کیٛاہ کَرنا ہے، ان کو بھی ویٹ کَرنا ہے، یِمو ژھٕنۍ آپ روٗٹِنٛگ کٔرِتھ برٛونٛٹھٕے، یِمو ژھٕنۍ کُلۍ برٛونٛٹھٕے کٔڑِتھ، لٲجِکھ سیل، أنِکھ ہورٕ تہِ أنِکھ چَنلہٕ وٲلۍ یورٕ تہِ أنِکھ چَنلہٕ وٲلۍ، لٲجِکھ سیل کَرٕنۍ یِمَن کُلٮ۪ن، مگر اِن کو ابھی جو پَتہٕ تھے اِن پے وہ ابھی گرٛیٖن تھے، یِم تہِ یِمَن پٮ۪ٹھٕ پَن اوس سُہ اوس سورُے گرٛیٖن، کُل یُس تہِ یہِ اَتھ منٛز اوس نرسری منٛز وہ ابھی ریسٹِنٛگ فیز میں تھے، اس میں دو فیز ہوتے، ایک ریسٹِنٛگ فیز، بیٛاکھ گوٚو ڈارمنسی فیز، یہِ اوس ریسٹِنٛگ فیز منٛز، وٕنکٮ۪ن چھُ ریسٹِنٛگ فیز منٛز چَلان سُہ سٲنۍ نرسری، کُنہِ تہِ جایہِ اگر آسہِ کٲنٛسہِ نرسری وٲلِس، نرسری والٮ۪ن چھُس بہٕ یہِ خاص کر وَنان ییٚتٮ۪ن یہِ پویِنٛٹ، ان کو میں کرٛٹِسایز نہیں کرتا ہوں، ان کو میں سمجھا رہا ہوں کہِ تۄہہِ اوسوٕ تھوڑا ویٹ کَرُن، تۄہہِ ٲسوٕ نہٕ ییٖژاہ جلدی کینٛہہ کَرٕنۍ، اَپروٗٹِنٛگ ٲس نہٕ ییٖژاہ جلدی کَرٕنۍ کینٛہہ، تۄہہِ دوٚپوٕ شاید ہیٚمۍ نرسری وٲلۍ سُنٛد جلدی مال کٕنِتھ، میون روٗد پَتھٕے، تو آپ لوگوں نے ایسے ہی اپروٹنگ کی، آپ کو ویٹ کرنا تھا، یہ ریسٹنگ فیز میں تھا، ابھی یہاں پہ میں آپ کو دکھاؤں گا، یہ کہ چھُ ییٚتٮ۪ن چھُ یہِ برانچ اکھ، یَتھ چھِ یہِ کہِ یہِ یِتھ کٲٹھۍ چھُ وٕنکٮ۪ن نرسری، اس سے بھی زیادہ جو اس کے پتہٕ ہے سُہ چھِ تِم چھِ ییٚمہِ کھۄتہٕ گرٛیٖن، تہٕ یُس یہِ وٕنکٮ۪ن چھُ یہِ گرٛیٖن آسان نرسری پٮ۪ٹھ اَسہِ پانہٕ آسان کُلِس، سُہ چھُ آسان ریسٹِنٛگ فیز منٛز، ریسٹِنٛگ فیز چھِ آسان، ریسٹِنٛگ فیز سَمجاوو بہٕ تۄہہِ ییٚتٮ۪ن کہِ یُس یہِ پَن ؤتھٕر چھِ آسان، پَن پَتھٕر یَتھ تُہۍ وَنان چھُو، یَتھ منٛز چھِ آسان یُس تہِ یَتھ منٛز نیوٗٹرٛنٛٹ چھُ آسان سُہ چھُ وٕنکٮ۪ن واپَس گژھان، ٹھیٖک ہے، اس کو بولتے ہیں ریسٹِنٛگ فیز، ریسٹِنٛگ فیز پٮ۪ٹھ چھِ یہِ نیوٗٹرٛنٛٹ سٲری واپَس نِوان، یِہوٚے ریسٹِنٛگ فیز کَرو تۄہہِ وٕنکٮ۪ن ڈِسٹٔرٕب، جو نیوٗٹرٛنٛٹٕز اس میں تھے وہ کِس کو، پیڑ کو نہیں مِلے، کیٛاہ ہو گیا پیڑ کو، اس کو سِٹرٛس آ جایگا، یَتھ یی سِٹرٛس یُتھُے ژےٚ تۄہہِ یہِ درٛنٛٹھُن اگلے سال اس کو تھوڑا یہِ گژھِ بیٚیہِ ؤری تھوڑا کمزور، اس لیے بہتر اوس تۄہہِ اوسُہ ویٹ کَرُن، جب یہِ پوٗری طرح سے یہِ یَلو ہو جایگا، یہِ سٹاک یُس یَتھ پٔتۍ کِنۍ چھِ آسان یَتھ گژھِ ہا ایبسیشَن ییٚتٮ۪ن یَتھ پَن ؤتھرَس، تہٕ یہِ گژھِ ہا یَپٲرۍ لیوٚدُر، پَتہٕ اوس اَسہِ یہِ نرسری ٲس پَتہٕ کَڑٕنۍ، تۄہہِ کیٛاہ کوٚروٕ یہِ ریسٹِنٛگ فیز یُس یَتھ آسان چھُ، ییٚمہِ ساتہٕ یَتھ ریسٹِنٛگ فیزَس پٮ۪ٹھ نیوٗٹرٛنٛٹ سٲری پَتھ چھِ تَران، یِہوٚے کَرو تۄہہِ ڈِسٹٔرٕب، یہِ آپ اس میں آپ نے یہِ کَرنے نہیں دِیا، تۄہہِ کَرو یہِ ڈِسٹٔرٕب، تۄہہِ دوٚپوٕ شاید ہُمۍ نرسری وٲلۍ سُنٛد نرسری کٕنِتھ بہٕ روٗدُس پَتھ، تہٕ تُہۍ لٲجِو تی کَرٕنۍ، اس لیے بہتر ہے آپ ویٹ کَرُن، ہِماچَل کیوں آپ کے آگے جا رہا ہے، تُہۍ وٕچھِو تِم چھِ کَران وِنٹَرَس منٛز پرٛونِنٛگ، تِمَن چھُ وٕنکٮ۪ن نیوٗل پَن، تِم کَرنہِ نہٕ وٕنکٮ۪ن پرٛونِنٛگ، نہ وہاں پے آپ کو ابھی سِٹِکٕز مِلیں گے، یَتھ تۄہہِ بَڑٕ وول چھُ وَنان، بَڑٕ وول وہاں پے آپ کو نہیں مِلے گا ابھی، کیونکہِ وہاں پے ابھی پَتہٕ جو ہے نیٖلے، تِم چھِنہٕ وٕنکٮ۪ن کَرن نہٕ تِم کَٹٲے کینٛہہ، تِمَن ییٚلہِ پوٗرٕ ڈارمٮ۪نسی منٛز کُل آسہِ تیٚلہِ کَرن تِم کَٹٲے، ییٚتہِ کیٛاہ چھِ کَرٕنۍ، ییٚتہِ چھِ یُتھُے باسیو ییٚتہِ چھِ باسان یُتھُے باسیو ٹایم مِلیو بَس لٲجِکھ کٮ۪نچی کَرٕنۍ، لٲجِکھ پرٛونِنٛگ کَرٕنۍ، یہِ نہٕ پَیی کیٛاہ دٔلیٖل چھِ، اِسلیے یِم تہِ یَتھ منٛز نیوٗٹرٛنٛٹ چھِ آسان تِم چھِ ریسٹِنٛگ فیز پٮ۪ٹھ، ریسٹِنٛگ فیز یُس اَتھ آسان چھِ تٔتھۍ دوران چھِ یِم سٲری یَتھ منٛز گژھان، ریسٹِنٛگ اور ڈارمٮ۪نسی، ریسٹِنٛگ کے بعد یہِ ڈارمٮ۪نسی چھِ مےٚ جاتا ہے، أسۍ چھِ ریسٹِنٛگ فیزٕے کَران یَتھ ڈِسٹٔرٕب، یَتھ منٛز یِم نیوٗٹرٛنٛٹ چھِ آسان تِم چھِ اَسہِ گژھان سٲری ضایہِ، کیونکہِ آپ یہِ کاٹ رہیو پانہٕ تہِ گوٚو ختم تٔتھۍ سۭتۍ، اس لیے خیال چھُ تھاوُن کہِ نرسری چھِ تَمی ساتہٕ اَپروٗٹِنٛگ آسان کَرٕنۍ، ییٚمہِ ساتہٕ سۄ مطلب تَتھ اگر
پوٗرٕ ڈِفالیشَن آسہِ گوٚمُت. اگر نہٕ وۄنۍ تِتہِ ہیٚکِو اگر تۄہہِ باسان چھُ تیوٗتاہ چھِ مجبوٗری اس کے لیے آپ ایک کٲم کَران تُہۍ کٔرِو تَتھ سُپرے پٮ۪ٹھ کانٛہہ ییٚمہِ سۭتۍ تۄہہِ ڈِفالیشَن گژھِ تَتھ ٹھیٖک چھا ڈِفالیشَن گٔے تَمہِ پَتہٕ ہیٚکِو تُہۍ ایٖزِلی اَپ روٗٹِنٛگ کٔرِتھ ایسے نہیں بھیجنا ہے یہ آپ کے لیے میں نے مسیج یہاں پہ چھوڑی نرسری والوں کے لیے تہٕ گرٛورَس تہِ چھُ سونٛچُن کہِ تٔمِس چھُنہٕ اَنُن مطلب ہوتٮ۪ن آسن وۄنۍ کُلۍ مطلب زِندَے آسن مطلب جس کو آپ کشمیری میں بولو گے تَتھ ؤنِو تُہۍ سیٚودُے تِم آسن وۄنۍ کُل پوٗرٕ زِندٕ پَتہٕ نِہِن تُہۍ سُہ کٔڑِتھ اس کو شاک لگتا ہے ٹھیٖک ہے اس کو سٹرٮ۪س ہوتا ہے یہِ چھُ خاص خیال تھاوُن نرسری والوں کے لیے پویِنٛٹ ہے مہربٲنی کر کے آپ ویٹ کیجیے لگ بگ 5-10 دن جب پوٗری طرح سے آپ کا پیڑ ڈارمنسی میں چلا جائے گا پتہٕ لگیو تۄہہِ سیل جو بھی آپ کو کرنا ہے تہٕ سانٮ۪ن گرٛورَن مہ دِیو یِتھ کٔنۍ دۄہ کینٛہہ یِمن مہ دِیو یِتھ کٔنۍ یِم کُلۍ کٔڑِتھ کینٛہہ کیازِ تُہۍ چھِو اَڑیو نرسری والیو وٕنکٮ۪ن تہِ آسان کُلۍ أنمٕتۍ کٔڑِتھ ان کو پتہٕ نیٖلے ہوتے پتہٕ چھُو تھاوان سڑکہِ پٮ۪ٹھ ان کو شاک لگتا ہے وہ سٹرٮ۪س میں آ جاتا ہے وہ پیڑ نہ چھِ آسان تتھ نیوٗٹرینٹ واپس سٲری درٲمتی لیٖوٕز یِم تہِ آسان چھِ تِمو چھُنہٕ آسان سورُے نیوٗٹرینٹ واپس ترٛومتُے تُہۍ چھِو صرف پونٛسس پتہٕ تۄہہِ گٔژھِو پونٛسہٕ واتٕنۍ آپ کو کیاہ ہے فٲیدٕ وٲتن گرٛورس یا نہ وٲتن تہٕ أڑۍ ڈیولپر چھِ تِم آسان تِم چھِ دپان 10,000 ہٮ۪مو أسۍ کمٕے مگر گرٛورس چھِ تِم دۄکھٕ دِوان وہ ان کے لیے ٹھیٖک نہیں ہے ڈیولپر گژھِ کوٗشِش کرُن کہِ سُہ گژھِ دپان کہِ أمِس چھُ یہِ باغ بناوُن أمِس گژھن اتھ برابر تیٖتیاہ ؤری نیرٕنۍ ییٖژاہ أمِس پنٕنۍ زندگی آسہِ کیازِ ییٚتہِ اگر ییٚتہِ چھُ پیٚوان شیٖن واریاہ تِم چھِ تھاوان تمی حِساب تیُتھُے کٔرِتھ کہِ پتہٕ چھُ سُہ سورُے باغٕے یِوان ؤسِتھ قٕصہٕ کیاہ چھُ گژھان قٕصہٕ چھُ آسان ٹوٹل 10,000 ہٕنٛز فرق پتہٕ چھُ باغ وٲلِس سورُے باغٕے یِوان پتھر نیٖرِتھ تٔمِس چھُ گژھان یِہوے پرابلِم اس لیے سستہٕ کہِ پیٚچھِ نہٕ مت جایہِ آب بڑٕ بوٚڑ خٲطرٕ چھُو تۄہہِ واریاہ کینٛہہ دٮ۪ماغس منٛز سونٛچُن کہِ اگر بہٕ وٕنکٮ۪ن یہِ ٹاپ ؤرٕک کرٕ بہٕ ژھٕنہٕ وٕنکٮ۪ن باغ ژٔٹِتھ اگر مےٚ دۄیہِ وُہٕرۍ یہِ بدل کینٛہہ ویرایٹی درٛاو پھر کیاہ کرو بہٕ اس لیے بڑٕ بوٚڑ خٲطرٕ چھُ واریاہ کینٛہہ خاص خیال تھاوُن کہِ اتھینٹسٹی چھا اتھ یا خود دیکھنا ہے آپ کو یہ کہاں سے لا رہا ہے کیونکہ ایفیڈیوٹ آپ کو میں نے آپ کو پہلے بھی بولا ایفیڈیوٹ دِنو تۄہہِ سٲری سب دیتے ہیں اِوٕن کہِ سٹیمپ بھی لگایے گی لیکن 5 سال 2 سال کے بعد آپ کو کوئی نظر نہیں آئے گا تُہۍ چھُوا وٕچھمُت وٕنِس تانۍ کانٛہہ گرٛوَر تٔمۍ نیوٗ ایفیڈیوٹ اتھس کیتھ پتہٕ لگووُن کیس کٲنٛسہِ یا کورٹس منٛز گوٚو کٲنٛسہِ 4 سال 5 سال کے بعد پتہٕ چھِ دپان سٲری آیے مےٚ آیہِ پٔتۍ کِنۍ ویرایٹی مےٚ دِژٕ یِہوے بہٕ کیاہ ونہٕ مےٚ دِژکھ پٔتۍ کِنۍ یِہوے مےٚ چھےٚ پتہ مےٚ ٲس یہِ گرِ اس کو یہِ پہلے بولنا ہے آپ نے کہاں سے لایا اتھینٹسٹی سب سے مین پویِنٛٹ ہے کیازِ یہِ چھُ وٕنکٮ۪ن چینج کرُن یہِ چھُ کانٛہہ باغ وول وٕنکٮ۪ن پنٕنۍ نٔر ژھٕنان ژٔٹِتھ اس لیے بہتر ہے آپ کو دیکھنا ہے یہِ چھُ آسان وٕچھُن کہِ پٕلانٹِنٛگ مٹیٖریل آو کتہِ